کانٛہہ تہِ عمل کٔرِو، گۄڈٕنِچ تربیت چھو، گۄڈٕ کٔرۍزیو پنٕنۍ نیت درست۔ کیٛاہ کٔرۍزیو؟ کیٛازِ امام بخاریَن گوٚنٛڈ باب، گۄڈٕنیُک حدیث اوٚن تٔمۍ، انما الاعمال بالنیات، عملن ہُنٛد دارمدار چھُ نیتن پٮ۪ٹھ۔ وانما لکل امرئ ما نویٰ، أکِس انسانس میلہِ تی ییٚمِچ تٔمۍ نیت آسہِ۔ أسۍ کرو گۄڈٕنیتھ ریاکٲری نِش، نہ ہاوو أسۍ رشتہٕ دارن، نہ ہاوو أسۍ یارن دوستن، نہ ہاوو أسۍ ہمساین، نہ ہاوو أسۍ پننٮ۪ن کلیگن۔ أسۍ کرو پنُن دل صاف۔ أسۍ چھِ یہِ عمل کران کٔمۍ سٕنٛدِ خٲطرٕ؟ وما امروا الا لیعبدوا اللہ مخلصین لہ الدین۔ أسۍ چھِ یہِ عمل کران خٲلص تہٕ خٲلص رۄب رٲضۍ کرنہٕ خٲطرٕ، کِنہٕ بیٚیہِ سٕنٛدِ خٲطرٕ؟ گۄڈٕنیتھ کرو پنٕنۍ عمل درست۔ أسۍ کرو یہِ عمل صرف اللہ رٲضۍ کرنہٕ خٲطرٕ۔ البيت من استطاع إليه سبيلا ومن كفر فإن الله غني عن العالمين. وقال النبي صلى الله عليه وسلم: العمرة إلى العمرة كفارة ما بينهما، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل وسلم على نبيك ورسولك وحبيبك محمد وآله وصحبه أجمعين. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الحزن إذا شئت سهلا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. الہی آسہِ نا ساعتِ اجابت، الہی آسہِ نا ساعتِ اجابت، مکس کُن نیرہا بہرِ زیارت، مکس کُن نیرہا بہرِ زیارت۔ أچھن شہجار میلم تور وٲتِتھ، أچھن شہجار میلم تور وٲتِتھ، دلٕچ دُبراے ژلہم ہجر ڈیشِتھ، دلٕچ دُبراے ژلہم ہجر ڈیشِتھ۔ ٲسِن اللہ تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف۔ درود و سلام ٲسِن بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ سارنٕے پزِ اللہ تعالیٰ سُنٛد حمد بجا انُن۔ کیازِ زیارت بیت اللہ سۭتۍ مشرف سپدُن یا کانٛہہ تہِ عملِ صالح کرٕنۍ چھُ توٚتام ڈیڈ امپاسبل، یوٚتام نہٕ رۄب سٕنٛز تایید تہٕ نصرت آسہِ شامل۔ نمازو پتہٕ یِم أسۍ کلمات چھِ پران، پرٕنۍ گژھن، نمازو پتہٕ گژھِ ذکر کرٕنۍ، انفرٲدی طور پزِ دعا کرُن، انفرٲدی طور پزِ رۄبس پنُن پان حوالہٕ کرُن۔ تتھ منٛز چھِ اسہِ ہیٚچھناونہٕ آمٕتۍ معاذ ابن جبل، سٲری پٔرِو رضی اللہ تعالیٰ۔ أمِس روٚٹ پننہِ دستِ مقدس سۭتۍ اتھٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرموس، یا معاذ، واللہ انی لأحبک، اے معاذ، اللہ تعالیٰ سٕنٛز درٕے ژےٚ سۭتۍ محبت چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ دۄیہِ لٹہِ، یا معاذ، واللہ انی لأحبک، اے معاذ، اللہ تعالیٰ سٕنٛز درٕے ژےٚ سۭتۍ محبت چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ واریاہ مسلہٕ چھِ امہِ منٛز نیران۔ امیُک مطلب گوٚو، ییٚمِس سۭتۍ محبت آسہِ، تٔمِس گژھِ ونُن، تٔمِس گژھِ رۄب سٕنٛدِ خٲطرٕ گژھِ محبت کرُن۔ فرموس، وۄنۍ کرے بہٕ نصیحت، لا تدعن فی کل دبر صلاة، ییٚلہِ تہِ فرض نماز آسٮ۪کھ پران، زانٛہہ مٔشرٲوزِ نہٕ یِم کلمات۔ أسۍ تہِ مٔشراوو نہٕ، أسۍ تہِ پرو۔ فرموس، اللہم اعنی علی ذکرک و شکرک و حسن عبادتک۔ منگن ٲدِ پننِس رۄبس، اے میانہِ معبودِ برحق، مےٚ کر پنُن مدد، علی ذکرک، چٲنۍ ذکر بجا اننس منٛز، و شکرک، بیٚیہِ چون شکر بجا اننس منٛز، و حسن عبادتک، بیٚیہِ رٕتۍ پٲٹھۍ چٲنۍ عبادت بجا اننس منٛز۔ کیٛاہ درٛاو مسلہٕ؟ مسلہٕ درٛاو، ہیٚکہِ نہٕ انسان نہ شکر کٔرِتھ توٚت تام، نہ ذکر کٔرِتھ توٚت تام، نہ عبادتُک حق نکھٕ وٲلِتھ توٚت تام، یوٚت تام نہٕ رۄب سُنٛد مدد آسہِ، یوٚت تام نہٕ رۄب سُنٛد۔ رۄبن کوٚروٕ تۄہہِ مدد، رۄبن گٲرِوٕ تُہۍ، رۄبن کوٚر تُہُنٛد انتخاب زیارتِ بیت اللہ خٲطرٕ۔ مگر یُس مسلمان چھُ آسان، سُہ چھُ آسان دانا۔ مسلمان چھُ کانٛہہ تہِ عمل کرنہٕ برونٛٹھ گۄڈٕنیتھ عملہِ خٲطرٕ تربیت رٹان، ٹریننگ رٹان، نسخہٕ رٹان۔ کیازِ امام بخاریَن چھُ باب گوٚنڈمُت، العلم قبل القول والعمل۔ علم گژھِ حٲصِل کرُن کلام کرنہٕ برونٛٹھ، عمل کرنہٕ برونٛٹھ۔ علم حٲصِل کرُن چھُ لٲزمی۔ أتھۍ چھِ ونان از تربیت۔ کیٛاہ چھِس ونان؟ یعنی مےٚ کِتھ پٲٹھۍ چھُ گرِ نیرُن، مےٚ کِتھ پٲٹھۍ چھِ یِم ایام گُزارٕنۍ، مےٚ کِتھ پٲٹھۍ چھِ یِم لیل و نہار گُزارٕنۍ۔ زندگی پٮ۪ٹھ چھُنہٕ بھروسہٕ۔ انسان دوبارٕ ہیٚکیٛا وٲتِتھ؟ انسانس زندگی ہُنٛد ژونٛگ روشن روزیا؟ کیازِ اسہِ سارنٕے چھُ معلوم، أسۍ سٲری چھِ دُنیاہس منٛز آمٕتۍ ٹیمپرری، عارضی، وقتی۔ اصل یُس زن چھُ، اصل یُس زن چھُ، سُہ چھُ اللہ بزرگ و برتر سُنٛد حکم۔ ییٚمہِ ساتہٕ سُہ حکم واتہِ، سانہِ جسمہٕ نِش یی سون روح الگ کرنہٕ۔ وۄنۍ ییٖتیٛاہ برٛنٛزِ آسن، ییٖتیٛاہ لمحات آسن، تِم گژھو أسۍ گُزارٕنۍ اللہ تعالیٰ سٕنٛزِ مرضی مطابق۔ اور اللہ تعالیٰ سٕنٛز مرضی گٔے پیغمبر سٕنٛز مرضی صلی اللہ علیہ وسلم۔ اسہِ آو وننہٕ، خذوا عنی مناسککم، ییٚلہِ تُہۍ اور ٲسِو نیران، مےٚ نِش ہیٚزیو حج کِتھ پٲٹھۍ چھُ کرُن، عمرہ کِتھ پٲٹھۍ چھُ کرُن۔ یہِ کٔمِس نِش ہیٚزیو؟ رسول اللہ صلی اللہ علیہ وسلم نِش۔ کیازِ تِمے چھِ سٲنۍ teacher, preacher in all departments of human activities. Muhammad صلی اللہ علیہ وسلم is like a hero. تمام زندگی ہٕنٛدٮ۪ن شعبہ جاتن منٛز چھِ نمایندٕ حیثیت تھاوان۔ سٲنۍ ہیرو چھِ، سٲنۍ رہبر چھِ، سٲنۍ قدوہ چھِ، سٲنۍ وتہٕ ہاوٕکۍ چھِ، سٲنۍ رہنما چھِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ کرٕ بہٕ کٲشِر مثال پیش۔ نوٹ بدلے، 500، 2000۔ اگر أسۍ پرٛون نوٹ ہٮ۪تھ نیرو، پتہٕ گژھو بازر، بۄن وسو، اتہِ ہٮ۪مو چیٖز، اسہِ دِیا دُکاندار؟ دپہِ یہِ بدلیو، بلکہِ چھُ خدشہٕ، یہِ گوٚژھ نہٕ فون کرُن، یہِ گوٚژھ نہٕ اسہِ اریسٹ کرناوُن، أمۍ کٔر چیٹنگ۔ یِتھے پٲٹھۍ چھِ سٲنۍ عمل۔ اتھ گژھِ آسٕنۍ اللہ تعالیٰ سٕنٛز رضا۔ اگر رۄب سٕنٛز رضاہٕے یوت آسہِ، پتہٕ آسٮ۪س نہٕ طریٖقہٕ۔ یُس سٲنۍ عمل چلہِ نہٕ رۄب سٕنٛدِ دربار، سانہِ عملہِ گژھِ سیٖل آسٕنۍ۔ سانہِ عملہِ گژھِ ویریفِکیشن آسٕنۍ، سٲنۍ عمل گژھِ آسٕنۍ ایتھنٹک، سانہِ عملہِ گژھِ ثبوت آسُن از دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہے گٔے تربیت۔ تِمو ووٚن، یُتھُے تُہۍ کانٛہہ تہِ عمل کٔرِو، گۄڈٕنِچ تربیت چھو، گۄڈٕ کٔرۍزیو پنٕنۍ نیت درست۔ کیٛاہ کٔرۍزیو؟ کیٛازِ امام بخاریَن گوٚنٛڈ باب، گۄڈٕنیُک حدیث اوٚن تٔمۍ، انما الاعمال بالنیات، عملن ہُنٛد دارمدار چھُ نیتن پٮ۪ٹھ۔ وانما لکل امرئ ما نویٰ، أکِس انسانس میلہِ تی ییٚمِچ تٔمۍ نیت آسہِ۔ أسۍ کرو گۄڈٕنیتھ ریاکٲری نِش، نہ ہاوو أسۍ رشتہٕ دارن، نہ ہاوو أسۍ یارن دوستن، نہ ہاوو أسۍ ہمساین، نہ ہاوو أسۍ پننٮ۪ن کلیگن۔ أسۍ کرو پنُن دل صاف۔ أسۍ چھِ یہِ عمل کران کٔمۍ سٕنٛدِ خٲطرٕ؟ وما امروا الا لیعبدوا اللہ مخلصین لہ الدین۔ أسۍ چھِ یہِ عمل کران خٲلص تہٕ خٲلص رۄب رٲضۍ کرنہٕ خٲطرٕ، کِنہٕ بیٚیہِ سٕنٛدِ خٲطرٕ؟ گۄڈٕنیتھ کرو پنٕنۍ عمل درست۔ أسۍ کرو یہِ عمل صرف اللہ رٲضۍ کرنہٕ خٲطرٕ۔ نمبر 1۔ امہِ پتہٕ ییٚلہِ أسۍ گرِ قدم تُلو، رسول اللہ صلی اللہ علیہ وسلم چھِ رہبر کامل، تِمو ہیٚچھنٲے، یُتھُے تُہۍ وۄنۍ گرِ نیٖرِو، گرِ نیرنہٕ وِزِ پٔرۍزیو دُعا۔ کیٛاہ پٔرۍزیو؟ دُعا چھُ حدیثن منٛز، دُعا چھُ کِتابن منٛز۔ اگر آسہِ یاد، بہتر تہٕ افضل عربی پٲٹھی، بسم اللہ توکلت علی اللہ لا حول ولا قوة الا باللہ۔ یُتھُے گرِ نیٖرِو، بسم اللہ۔ اگر نہٕ وۄنۍ عربی آسہِ یاد، تیٚلہِ کٲشُر تھاوُن یاد۔ بہٕ کرٕ تۄہہِ آسٲنی سان سمجھاونٕچ کوٗشش۔ معنی گوٚو، بہٕ چھُس چانے ناوٕ سۭتۍ یہِ سفر شروع کران۔ توکلت علی اللہ، مےٚ چھِ پستہٕ وۄمید ژےٚ پٮ۪ٹھ۔ ژٕے کرکھ میون سفر سہل تہٕ آسان، ژٕے کرکھ میٲنِس صحتس رٲچھ، ژٕے کرکھ میٲنِس ایٖمانس رٲچھ، ژٕے کرکھ میٲنِس طاقتس رٲچھ، ژٕے تھایکھ مےٚ صلٲحیتس اندر بحال۔ توکلت علی اللہ، لا حول ولا قوة الا باللہ۔ بہٕ چھُس گرِ نیرنہٕ وِزِ کران اعتراف، نہ چھُ ژےٚ بغٲر کانٛہہ پناہ دِنہٕ وول، نہ چھُ ژےٚ بغٲر کٲنٛسہِ طاقت۔ طاقتہٕ وول تہِ چھُکھ ژٕے، پناہ دِنہٕ وول تہِ چھُکھ ژٕے۔ یہِ پوٚر پننہِ خٲطرٕ دُعا۔ یُس وۄنۍ عیال ترٛوو پتھ کُن، تِمن پٔرۍ یِم دُعا، استودع اللہ دینک و امانتک و خواتمک۔ بہٕ چھُسے حوالہٕ کران چون دیٖن، چون امانت، چون خٲتمہ رۄبس۔ ژٕ تہِ کوٚر مےٚ رۄبس حوالہٕ، پانہٕ تہِ درٛاس رۄبس حوالہٕ۔ نٮ۪برٕ کنہِ آسہِ گٲڑۍ، دٔچھُن کھۄر کوٚر گاڑِ منٛز ژاننٕچ کوٗشش، پوٚر بسم اللہ، الحمدللہ، اللہ اکبر، اللہ اکبر، اللہ اکبر، سبحان الذی سخر لنا ھذا وما کنا لہ مقرنین، وما کنا لہ مقرنین، وإنا إلى ربنا لمنقلبون۔ اللهم إنا نسألك في سفرنا هذا البر والتقوى ومن العمل ما ترضى۔ اللهم هون علينا في سفرنا هذا واطو عنا بعده۔ اگر نہٕ وۄنۍ عربی آسہِ پوٚرمُت، اَسہِ ما چھُ پوٚرمُت؟ اَسہِ چھُ سورُے پوٚرمُت، مگر عربی چھُنہٕ پوٚرمُت۔ سورُے زانان، مگر یہِ چھُنہٕ زانان دیٖن زیادٕ۔ تیٚلہِ گوٚو کٲشِر پٲٹھی۔ بسم اللہ روزِ یاد، الحمدللہ روزِ یاد، اللہ اکبر روزِ یاد۔ امہِ پتہٕ پوٚرُس کٲشِر پٲٹھۍ، پاک تہٕ منزہ چھِ چٲنۍ ذاتِ مبارک۔ بہٕ ہٮ۪کہٕ ہا نہٕ یتھ گاڑِ پٮ۪ٹھ قابوٗ لٔبِتھ۔ یہِ گٲڑۍ کٔرٕتھ کنٹرولس منٛز مےٚ ژےٚ۔ مگر بہٕ چھُسے اعتراف کران، اکھ دۄہ چھُ یِنہٕ وول، مےٚ چھُ رجوع کرُن در دربارِ حضرت اللہ۔ یہِ سفر بنٲوزِ میون نیکی ہُنٛد، تقوہُک، ییٚمہِ سفرٕچ مسافت کٔرزِ مےٚ سٮ۪ٹھاہ کم۔ یہِ بنٲوزِ میانہِ خٲطرٕ ژھوٚٹ تہٕ موٚٹ سفر، اتھ اندر گژھِ نہٕ مےٚ تکلیف تہٕ سختی واتٕنۍ۔ کھٔتۍ گاڑِ، یِم کلمات یاد چھِ، تِم کلمات پٔرۍ وتہِ، پٔرۍ وتہِ۔ وٲتِوٕ تُہۍ سرینگر ایئرپورٹ، الحمدللہ وٲتِوٕ تُہۍ۔ ییٚلہِ تُہۍ اور وٲتِو، اتہِ رٔٹِو تُہۍ پننٮ۪ن گایڈن نِش۔ ارشد صٲب آسہِ سۭتۍ، میون بیٛاکھ عزیز آسہِ سۭتۍ، یِم کرن تۄہہِ اتھنس تھوڑا رہنمٲیی۔ رٔٹِو تُہۍ اتھنس، پنٕنۍ کارڈ رٔٹِو، پنٕنۍ ڈاکومنٹس رٔٹِو، پنٕنۍ باقٕے معاملات تُلِو، یِم تھٲیِو تُہۍ سیف، یِم تھٲیِو تُہۍ پننِس کسٹڈی اندر، بڑٕ حفاظتس اندر۔ اگر تُہۍ اتہِ نماز وٲژ پیشن، اگر تُہۍ پیشن ووت، تُہۍ چھِو سفرس منٛز، کتھ منٛز چھِو؟ تُہۍ پٔرِو پیشن، تکبیر کٔرِو ادا، قصر پٔرِو زٕ رکٲژ۔ کٔژ رکٲژ؟ زٕ رکٲژ۔ اگر تُہۍ خدشہٕ گوٚو، اسہِ گژھِ دِگر جہازس منٛزٕے، 3 بجے نیرِ فلائٹ، 2:30 بجے نیرِ فلائٹ، ممکن چھُ أسۍ ما ہٮ۪کو، دِگر ما گژھِ اسہِ کتھ منٛز؟ جہازس منٛز۔ تیٚلہِ چھُ تۄہہِ سفرس منٛز سہوٗلیت۔ اتھ چھِ ونان جمع تقدیٖم۔ کیٛاہ چھِس ونان؟ جمع تقدیٖم۔ تُہۍ ہیٚکِو زٕ تکبیٖر پٔرِتھ اور زٕ نماز یِکوٹے ادا کٔرِتھ، زٕ زٕ رکٲژ، گۄڈٕنیتھ پیشن زٕ رکٲژ، سلام پھِر، امہِ پتہٕ پوٚر بیٚیہِ تکبیٖر، امہِ پتہٕ پٔر دِگرٕچ زٕ رکٲژ، پٔروٕ تۄہہِ دِگر تہِ، پٔروٕ تۄہہِ پیشن تہِ، کٔرِو تُہۍ ذِکر، کٔرِو تُہۍ دُعا، کٔرِو تُہۍ مسنوٗن کلمات ادا۔ امہِ پتہٕ ونہِ تۄہہِ پنُن گایڈ، وۄنۍ ہسا چھُ تۄہہِ کھسُن جہازس۔ جہازس کھسنہٕ وِزِ تہِ چھِ یِمے دُعا پرٕنۍ، بسم اللہ، الحمدللہ، اللہ اکبر، سبحان الذی سخر لنا ھذا وما کنا لہ مقرنین وانا الی ربنا لمنقلبون الی الآخر۔ امہِ پتہٕ جہازس منٛز بیوٗٹھ، ذِکر کٔر، مسنوٗن کلمات پٔرۍ، بڑٕ کوٚر صبر تحملس اندر پیش، سیٖٹ میلہِ پنٕنۍ۔ کیازِ اتھ سفرس منٛز گژھن ترٛےٚ چیٖز تھاوٕنۍ یاد، نہ گژھِ کرُن فسق، نہ گژھِ کرُن جدال، نہ گژھِ کرُن شور۔ یِم ترٛےٚ کتھٕ تھٲیِو یاد۔ نہ گژھِ کرُن لۄکُٹ گۄناہ، نہ گژھِ کرُن بوٚڑ گۄناہ، نہ گژھِ کرٕنۍ لڑٲے، نہ گژھِ کرُن شورٕ گُل۔ امہِ سۭتۍ چھِ گژھان اجر و ثوابس منٛز کمی۔ کیٛاہ چھِ گژھان؟ ولا فسوق ولا جدال۔ نہ گژھِ فسق کرُن، نہ گژھِ لڑٲے کرُن۔ أکِس اکھ اگر سادُن پیٚیہِ، تھپھ پیٚیہِ کرٕنۍ، أکِس اکھ اگر ہیلپنگ ہینڈ پیٚیہِ پیش کرُن، کرُن گژھِ۔ کیازِ سیٖٹ نِیِو تُہنٛز کانٛہہ، سیٖٹہِ پٮ۪ٹھ بِہُتھ، تُہُنٛد کٔر ذِکر، اذکار، وٲتِوٕ تُہۍ الحمدللہ دہلی ایئرپورٹ۔ کوٚت وٲتِوٕ؟ دہلی ایئرپورٹ۔ اتہِ کٔرِو تُہۍ ریفریش تھوڑا، اتہِ گٔژھِو تُہۍ ریلیکس تھوڑا، اتہِ کٔرِو تُہۍ تھوڑا پنُن سامان وغیرہ، یا یہِ کرن تۄہہِ گایڈ اتھ اندر سامان کِس بارس اندر مکمل رہنمٲیی۔ تِم چھا تۄہہِ پتہٕ جدہ ایئرپورٹ کِنہٕ اتہِ پٮ۪ٹھ چھُ تۄہہِ نوٚو یہِ سامان رٹُن، یہِ کرن تۄہہِ یِم گایڈ پانے۔ یِمن آسہِ اتھ متعلق کمپلیٹ انفارمیشن۔ ییٚلہِ تُہۍ اور وٲتِو، اتہِ واتہِ تۄہہِ شام، اتہِ واتہِ تۄہہِ شام۔ تُہۍ کٔرِو کٲم، تُہۍ پٔرِو شام نماز۔ اگر تۄہہِ باسہِ کھۄفتن ہیٚکہِ نہٕ مےٚ وقتس پٮ۪ٹھ یِتھ کینٛہہ، مےٚ چھِ کھۄفتنس سۭتی فلایٹ، تیٚلہِ ہیٚکِو تُہۍ شامنٕے پٔرِتھ یِتھے پٲٹھۍ زٕ تکبیٖر، گۄڈٕنیتھ شام ترٛےٚ رکٲژ، پتہٕ کھۄفتن زٕ رکٲژ۔ نتہٕ اگر ژیر گوٚو، تُہۍ ہیٚکِو کھۄفتنس تہِ گۄڈٕنیتھ، اتھ چھِ ونان جمع تاخیر، ہۄتھ چھِ ونان جمع تقدیٖم، یتھ چھِ ونان جمع تاخیر۔ تُہۍ ہیٚکِو اکارڈنگ ٹُو ٹایم ٹیبل، یہِ تۄہہِ ٹایم ٹیبل آسہِ، اگر تۄہہِ باسہِ شام آو نہٕ وقتس پٮ۪ٹھ، تُہۍ ہیٚکِو کھۄفتن وقتس پٮ۪ٹھ جمع تاخیرس کٲم ہٮ۪تھ، گۄڈٕ ہیٚکِو تُہۍ پٔرِتھ شام، پتہٕ ہیٚکِو تُہۍ پٔرِتھ کھۄفتن۔ تۄہہِ چھِ اتے یِم دپان، تُہۍ لٲگِو احرام مرد، مستورات چھِ پننِس لباسس اندر۔ احرام چھُ پٮ۪وان لاگُن تۄہہِ دہلی امہِ موٗجوٗب، جہازس اندر چھنہٕ آسان سۄ فیسلٹی کینٛہہ۔ اگر سعودی ایئر لاینز آسہِ، سُہ چھُ سفر گژھان سٮ۪ٹھاہ درٛوگ۔ تتھ اندر چھُ تِمو تھوٚومُت اکھ کمرٕ اکھ، ییٚتہِ اویلیبلٹی چھِ آسان، ییٚتہِ سہوٗلیت بہم چھِ آسان۔ تِم چھِ میٖقات برونٛہہ ونان تۄہہِ اوٚڑ گھنٹہٕ، 15 منٹ، تُہۍ ہیٚتنو میٖقاتس نزدیٖک واتٕنۍ۔ یُس برِ صغیٖر کٮ۪ن مُسلمانن میٖقات چھُ، تتھ چھِ ونان یلم لم۔ کیٛاہ چھِس ونان؟ یلم لم۔ یِم چھِ تۄہہِ ونان 10 منٹ، 15 منٹ برونٛٹھ، تتھ اندر چھِ فیسلٹی اویلیبل آسان، تتہِ ہیٚکِو تُہۍ ایٖزیلی کیٛاہ احرام پنُن لٲگِتھ۔ وۄنۍ چھنہٕ ییٚتہِ آسان، انڈین ایئر لاینز منٛز چھنہٕ سۄ سہوٗلیت آسان، سۄ فیسلٹی آسان۔ تُہنٛدِ آرام خٲطرٕ، سارنٕے چھُنہٕ تگان لاگُن کینٛہہ۔ أڑۍ چھِ آسان کمزور، تِمن چھِ پٮ۪وان سادُن، تِمن تِمن چھُ پٮ۪وان ہیلپنگ ہینڈ پیش کرُن، مدد کرُن۔ اس لیے چھُ تۄہہِ یِم دپان، تُہۍ لٲگِو پنُن احرام دہلی ایئرپورٹس پٮ۪ٹھ۔ احرام لاگنہٕ برونٛٹھ چھُ سرٛان کرُن، نم تُلٕنۍ، صفٲیی کرُن۔ اگر گرِ آسہِ کوٚرمُت، لا بأس فیہ، گرِ آسہِ نم تُلمٕتۍ، لا بأس فیہ، کانٛہہ حرجہِ چھُنہٕ۔ اگر اتہِ غسلٕچ ضروٗرت پیٚیہِ، غسل ہیٚکِو تُہۍ کٔرِتھ۔ اگر نم تُلنٕچ ضروٗرت پیٚیہِ، نم ہیٚکِو تُلِتھ، خوشبو ہیٚکِو مٔلِتھ۔ امہِ پتہٕ چھُ تۄہہِ احرام لاگُن۔ اگر زٕ رکٲژ نماز پرِ کانٛہہ، لا بأس فیہ، اگر نہٕ پرِ، کمپلسری چھُنہٕ، تُہنٛدِس احرامس پیوٚو نہٕ اثر کینٛہہ، تُہنٛدِس عمرہس پیوٚو نہٕ اثر کینٛہہ، تُہنٛدِس سفرس پیوٚو نہٕ اثر کینٛہہ۔ یہِ چھُ ڈِپینڈنٹ اپان یوٗ، تۄہہِ ییٖژاہ اتھنس سہوٗلیت بہم آسہِ، تُہۍ ہیٚکِو اتھ سلسلس اندر یہِ مستحب عمل تہِ کٔرِتھ۔ نہ چھُ یہِ کمپلسری، نہ چھُ یہِ لٲزم۔ یہِ چھُ، اگر کرِ کانٛہہ، لا بأس فیہ، اگر نہٕ کرِ کانٛہہ، تٔمۍ سٕنٛدِس اجر و ثوابس تہِ گٔے نہٕ کمی کینٛہہ۔ مگر اکھ چیٖز تھٲیِو یاد، احرام لاگنہٕ وِزِ کٔرِو نہٕ تُہۍ نیت کینٛہہ۔ کیٛاہ کٔرِو نہٕ؟ کیٛازِ؟ ییٚلہِ احرامٕچ نیت کٔر، ییٚلہِ تۄہہِ عمرہٕچ نیت کٔر، میانیو عزیٖزو، امہِ پتہٕ چھِ گژھان پابندی۔ کیٛاہ چھِ گژھان؟ اس لیے تۄہہِ چھُو سفر 6 گھنٹہٕ، تُہۍ کٔرِو نہٕ اتھنس نیت کینٛہہ۔ البتہ پنُن پان آسٲیشہِ منٛز اننہٕ خٲطرٕ لوگوٕ تۄہہِ اتہِ احرام۔ 10 منٹ برونٛٹھ، 5 منٹ برونٛٹھ ونن تۄہہِ، کرن تۄہہِ اتہِ یِم اعلان، تُہۍ وٲتِوٕ میٖقاتس نزدیٖک، تٔتھی کٔرِو تُہۍ نیت۔ کیٛازِ اوٚتتھ تامتھ گژھِ نہٕ تۄہہِ وۄنۍ احرامٕچ پابندی عائد کینٛہہ۔ تۄہہِ گژھِ یہِ کتہِ پٮ۪ٹھ وۄنۍ؟ ییٚلہِ تُہۍ میٖقاتس نزدیٖک وٲتِو، ییٚلہِ تُہۍ پننہِ زبٲنۍ کٔرِو ادا، اللہم لبیک عمرۃً، اللہم لبیک عمرۃً۔ جہازس منٛز کٔرِو ذکر و اذکار۔ اگر آرامٕچ پیٚیہِ ضروٗرت کٲنٛسہِ، آرام تہِ۔ یُتھ نہٕ تُہۍ دٔپِو، اسلام چھُ تۄہہِ تنگ کران، تۄہہِ کیٛازِ آو آرام؟ تُہنٛدِس اتھ احرامس یا تُہنٛدِس عمرہس ما پیوٚو کانٛہہ اثر؟ کوئی معاملہ نہیں ہے۔ تۄہہِ کھٔژ نِندٕر، تُہۍ ہیٚکِو باضٲبطہٕ طور سیٖٹہِ کُن ترٛٲیِتھ، تُہۍ ہیٚکِو آرام تہِ کٔرِتھ، تُہۍ ہیٚکِو نِندرِ گنٹہٕ تہِ کٔرِتھ۔ تُہنٛدِس عمرہس پیوٚو نہٕ اجر و ثوابس منٛز کٕہٕنۍ تہِ فرق، کٕہٕنۍ تہِ فرق۔ رٕتۍ پٲٹھۍ کٔرِو تُہۍ پنُن سفر۔ یُتھُے میٖقاتس نزدیٖک وٲتِو، کٔرِو تُہۍ عمرہٕچ نیت، اللہم لبیک عمرۃً۔ اگر نہٕ عربی تگہِ، کٲشِر پٲٹھۍ ووٚنُس، پروردگارا، بہٕ چھُس عمرہ خٲطرٕ حٲضِر، بہٕ چھُس عمرہ خٲطرٕ حٲضِر۔ تہٕ لوگ پنُن تلبیہ، لبیک اللہم لبیک، لا شریک لک لبیک، ان الحمد والنعمۃ لک والملک لا شریک لک۔ وۄنۍ ہیٚکِو نہٕ تُہۍ صابن استعمال کٔرِتھ، وۄنۍ ہیٚکِو نہٕ تُہۍ پننِس پانس کٔشِتھ، تُہۍ ہیٚکِو نہٕ یِم پننہِ جسمہٕ پٮ۪ٹھ یِم مۄیہِ وال چھِ، تِم گژھن نہٕ پتھر پیٚنۍ۔ تُہۍ گٔژھِو نہٕ ہنگ منگ کرُن پننہِ جسمس، پننِس ریشس سۭتۍ، پننِس کلس سۭتۍ، پننِس باقٕے اعضاہن سۭتۍ گِنٛدزیو نہٕ تُہۍ کینٛہہ۔ نہ کٔرزیو تُہۍ امہِ پتہٕ صابن ملنٕچ کوٗشش، نہ کٔرزیو خوشبو ملنٕچ کوٗشش، نہ کٔرزیو پننِس پانس رتھ اننٕچ کوٗشش، نہ کھٲلزیو یہِ پنٕنۍ ژادر تُہۍ کلہٕ پیٚٹھۍ۔ اگر کھالو تیٚلہِ کھوٚت دم، یعنی اکھ ژھاوُل چھُ کرُن تۄہہِ تیٚلہِ فی سبیل اللہ۔ امیُک تھٲیزیو تُہۍ خیال، امیُک تھٲیزیو خیال۔ چھُو تُہۍ پکان تلبیہ پران، وٲتوٕ تُہۍ جدہ ایئرپورٹ، پٔرِو تُہۍ الحمدللہ۔ یُتھُے تُہۍ جدہ ایئرپورٹ وٲتِو، چوٗنٛکہِ اتہِ چھِ آسان 58 مُسلمان ممٲلکن ہٕنٛدۍ معتمرین، عمرہ کرن وٲلۍ۔ کٔژن؟ اتہِ لگہِ ٹائم۔ مگر کٲشِر چھِ جلد باز۔ یِمن ییٚلہِ ٹائم چھُ لگان، یِم چھِ اتے پٮ۪ٹھ لاگان سعودیہس لیٚکہٕ ژارنہِ۔ اتہِ چھِ اِمگریشن کرٕنۍ، اتہِ چھُ تھوڑا صبر کرُن، اتہِ چھِ پیشنٕز ہاوٕنۍ۔ سامان رٹنس لگہِ ٹائم، اِمگریشن کرنس لگہِ ٹائم۔ تُہُنٛد چھُنہٕ تمبلُن کینٛہہ۔ تۄہہِ اگر اتہِ فجر ووت، تُہۍ کٔرِو آسٲنی سان وضو، تُہۍ پٔرِو آسٲنی سان، فجر چھِ پرٕنۍ برابر 4۔ 10 منٹ، 20 منٹ، اوٚڑ گنٹہٕ لگہِ اِمگریشنس، گاڑِ لگہِ یِنس اوٚڑ گنٹہٕ۔ سامان رٔٹِو بڑٕ رٕتۍ پٲٹھۍ، حلیٖمی سان، بُردبٲری سان، أکِس اکھ دکہٕ دِیِو نہٕ کینٛہہ۔ اتے پٮ۪ٹھ چھِ لاگان کٲشِر، ییٚمِس زنہِ چھِ سۭتۍ آسان، یکدم لڑٲے۔ ہے، ژےٚ چھُے نہٕ تگنٕے کینٛہہ، ہے، ژےٚ چھے نہٕ عقلٕے، ہے، ژےٚ چھُے نہٕ ہُہ۔ یِمو چیٖزو نِش کٔرۍزیو پرہیز۔ یِم چیٖز چھِنہٕ کرٕنۍ۔ تۄہہِ ونہٕ بہٕ پنُن اکھ تجربہٕ اکھ۔ اللہ تعالیٰ کٔرنو تۄہہِ یہِ سفر سہل تہٕ آسان۔ تتہِ ٲسۍ أسۍ حرمس اندر، أسۍ چھِ پکان، اتہِ وٕچھ مےٚ کینٛہہ کٲشِرۍ پکان۔ مےٚ باسیو یِمن چھِ وتھ رٲومٕژ۔ مےٚ تُلۍ پنٕنۍ سٲتھی، مےٚ دوٚپمکھ یِمن کرو گایڈ۔ أسۍ گٔے نزدیٖک، السلام علیکم ورحمۃ اللہ، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ کٲشِرۍ چھِوٕ؟ اہن حظ۔ کتہِ چھُو ڈیرٕ؟ فلٲنۍ سایڈس۔ تُہۍ چھِو غلط پکان، تۄہہِ چھُ یپٲرۍ نیرُن۔ یہِ چھُ مرد مےٚ سۭتۍ کتھ کران۔ یہِ ووت أتھۍ منٛز، دوٚپُن، "ژھٕن تہٕ أمِس میٛانہِ خانٛدارنہِ ترٛٹھ۔" انا للہ و انا الیہ۔ أمِس چھِ شرارت کھٔژمٕژ۔ دوٚپُن، "أمۍ اوٚنُس بہٕ تنٛگ۔" مےٚ دوٚپُس، "ہے حٲج صٲبا، یہِ چھُ حرم، ییٚتہِ چھِنہٕ ترٛٹھ ژھٕنان کینٛہہ، ییٚتہِ چھُ دُعا آسان کرُن، ییٚتہِ چھُنہٕ شور آسان کرُن کینٛہہ، ییٚتہِ چھَنہٕ زیادتی آسان کرٕنۍ۔" اتہِ جدہ ایئرپورٹ چھُ تۄہہِ فجر پرُن، اتہِ چھُ تۄہہِ بڑٕ آسٲیشہِ سان پنُن سفر جٲری تھاوُن۔ کھٔتوٕ تُہۍ گاڑِ، پنٕنۍ پنٕنۍ سیٖٹ رٔٹوٕ تۄہہِ، لبیک تلبیہ چھُ جٲری، وٲتوٕ تُہۍ مکۃ المکرمہ، پٔرِو تُہۍ الحمدللہ۔ وۄنۍ وٲتوٕ تُہۍ ہوٹلس اندر، ہوٹلس منٛز چھُ ضروٗری سارنٕے مردن تہِ تہٕ زنٮ۪ن تہِ رٹُن ہوٹلُک کارڈ ضروٗری۔ کیازِ؟ تُہۍ اگر ہوٹلہٕ منٛز نٮ۪بر درٛایوٕ، وتھ روٗز نہٕ یاد، یہِ کارڈ ہیٚکِو تُہۍ ہٲیِتھ، تۄہہِ ہیٚکن آسٲنی سان تِم گایڈ کٔرِتھ، تُہُنٛد ہوٹل چھُ یپٲرۍ۔ یہِ کارڈ چھُ رٹُن سارنٕے۔ اتہِ چھُ کمرٕ تۄہہِ وۄنۍ رٹُن، اتھ لگہِ اوٚڑ گنٹہٕ، گنٹہٕ۔ 70 نفر چھِ، 60 نفر چھِ، 50 نفر چھِ، 60 نفر چھِ، یِمن چھِ 20 کمرٕ، 20 کمرن ہٕنٛز کۄنٛزٕ چھِ رٹنہِ۔ یِم چھِ اتہِ ژور ژور، ترٛےٚ ترٛےٚ، پانٛژھ پانٛژھ تھاوٕنۍ۔ اتہِ لگہِ أکِس أکِس نفرس سۭتۍ لگن 10 10 منٹ، أکِس أکِس کمرس لگہِ نا۔ اتہِ چھِ پیشنس تھاوٕنۍ۔ اور اگر تُہۍ تھکاوٹ چھِ گٔمٕژ جہازس منٛز، تۄہہِ چھُنہٕ کٕہٕنۍ مسلہٕ، تُہۍ ہیٚکِو آرام گنٹہ کٔرِتھ۔ ییٚلہِ تۄہہِ تھکاوٹ چھِ گٔمٕژ، ژادر چھَنہٕ ترٛاوٕنۍ کلہٕ پٮ۪ٹھ کینٛہہ، آرام گنٹہ ہیٚکِو تُہۍ کٔرِتھ۔ جلدی چھَنہٕ کرٕنۍ کینٛہہ، کٲشرِ چھِ پرٛٮ۪تھ کُنہِ جایہِ جلدی۔ تۄہہِ چھِ تھکاوٹ گٔمٕژ، جہازس منٛز چھُ 6 گنٹن سفر، تۄہہِ چھِ تھکاوٹ گٔمٕژ۔ کٲشُر چھُ دپان، بہٕ نیرٕ فوراً عمرہ کرنہٕ خٲطرٕ۔ اگر ژےٚ تھکاوٹ چھے، بۄچھِ چھِ لٔجمٕژ، ترٛٮ۪ن موقعن پٮ۪ٹھ چھَنہٕ عبادت صحیح کینٛہہ، سۄ چھِ مکروہ، ناپسند۔ اکھ گوٚو ییٚلہِ بۄچھِ آسہِ، نمبر 1۔ بیٛاکھ گوٚو ییٚلہِ پِشابُک غلبہٕ آسہِ، بیٛاکھ گوٚو ییٚلہِ نِندرِ ہُنٛد غلبہٕ آسہِ۔ یِم ترٛےٚ موقعہٕ تھٲیِو تُہۍ یاد۔ اکھ گوٚو پِشابُک غلبہٕ، بیٚیہِ گوٚو بۄچھِ آسہِ، بیٚیہِ گوٚو نِندرِ ہُنٛد غلبہٕ آسہِ۔ تۄہہِ چھِ تھکاوٹ، تۄہہِ چھِ نِندرِ ہُنٛد غلبہٕ، تۄہہِ چھِ وضوٗ ہٕنٛز ضروٗرت۔ اگر زیادٕ تھکاوٹ چھِ، تُہۍ ہیٚکِو وارٕ وارٕ جسمس آب تہِ ترٲیِتھ، یعنی غسل تہِ کٔرِتھ، مگر پھش چھُنہٕ دیُن کینٛہہ، صابن چھَنہٕ دِنۍ کینٛہہ۔ تُہۍ ہیٚکِو آب تہِ ترٲیِتھ رِلیکس گژھنہٕ خٲطرٕ، آرام گنٹہٕ کٔرِتھ، کھیوٚو یہِ کینٛژھا تتہِ ایویلیبل آسہِ، رٕتۍ پٲٹھۍ رِلیکس گوٚو، امہِ پتہٕ درٛاو اجتمٲعی طور۔ تلبیہ چھُ جٲری، لبیک اللہم لبیک لا شریک لک لبیک ان الحمد والنعمت لک والملک لا شریک لک۔ یہِ چھُ جٲری۔ میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، میانیو ماجو، امہِ پتہٕ درٛایوٕ تُہۍ۔ یُتھُے تُہۍ کعبۃ اللہس کُن نظر پیٚیہِ، ہوٹلہٕ پٮ۪ٹھ درٛایوٕ نا، کعبۃ اللہس کُن پیٚیہِ نظر تہٕ تلبیہ بنٛد۔ یُس سنگ دل تہِ آسہِ، ییٚلہِ تٔمِس گۄڈٕنِچ نظر چھِ پٮ۪وان کعبۃ اللہس کُن، تٔمۍ سُنٛد دل چھُ نرمان۔ کیٛاہ بہٕ تہِ گورٕ ذاتِ پاکہِ حضرت اللہ۔ یِم تۄہہِ پنٕنۍ حاجات آسنو، یِم تۄہہِ پنٕنۍ معاملات آسنو، یِم تۄہہِ پنٕنۍ مسٲیل آسنو، تِم ترٲیِو در دربارِ حضرت اللہ۔ ژایوٕ کعبۃ اللہس منٛز، ییٚمہِ دروازٕ تۄہہِ ایویلیبلٹی آسہِ، ییٚمہِ دروازٕ تۄہہِ گُنجٲیش آسہِ۔ مثلاً اوس باب السلام کِنۍ، ضروٗری چھُنہٕ کینٛہہ، ییٚمہِ دروازٕ تُہۍ ہیٚکِو أژِتھ، ژایوٕ تُہۍ۔ اگر اَتہِ نٮ۪ماز ٲس فرض، تیٚلہِ چھِ پرٕنۍ گۄڈٕ نٮ۪ماز۔ اگر نہٕ نٮ۪ماز ٲس، اَتہِ چھَنہٕ تحیت المسجد، اَتہِ چھَنہٕ تحیت المسجد۔ تۄہہِ چھو نٮ۪ماز پٔرمٕژ، اَتہِ چھُنہٕ نٮ۪مازِ ہُنٛد وقت کینٛہہ، تیٚلہِ چھَنہٕ تۄہہِ تحیت المسجد پرٕنۍ۔ گۄڈٕنِچ کٲم چھُ تۄہہِ کرُن، تۄہہِ چھُ کرُن طوافِ کعبہ شروع۔ کیٛاہ چھُ کرُن شروع؟ طوافِ کعبہ چھُ شروع گژھان حجرِ اسود پٮ۪ٹھ۔ یہِ چھِ کٔنۍ، حجر چھِ ونان کنہِ۔ یہِ چھِ جنتہٕ منٛز کھالنہٕ آمٕژ۔ یہِ ٲس سفید کھۄتہٕ، یعنی سفید یُس دۄد چھُ، امہِ کھۄتہٕ صاف ٲس۔ مگر ژےٚ تہٕ مےٚ کوٚرُس بوسہٕ، چٲنۍ تہٕ میٲنۍ گۄناہ ژٕہۍ أمۍ۔ کٔمۍ؟ حجرِ اسودن۔ از چھِ یہِ کرٛہِنۍ میانیو گۄناہو ہٕنٛدِ وجہ، چانیو گۄناہو ہٕنٛدِ وجہ۔ نزدیٖک گژھاو، دِمہٕ ہاو بوسہٕ۔ اگر نہٕ نزدیٖک گٔژھِتھ بوسہٕ آو دِنہٕ، اتھٕ لاگوس، اتھ کرو مۄنۍ استلام، اتھ کرو تیٚلہِ مۄنۍ۔ اگر نہٕ اتھ تہِ یہِ اویلیبل گوٚو، اگر نہٕ مۄنۍ تہِ آیہِ کرنہٕ کینٛہہ، تیٚلہِ کیٛاہ کرو کٲم؟ تیٚلہِ کرو دوٗرے اشارٕ۔ تتہِ چھِ لایٹ لٔگِتھ۔ میٲنۍ گوٚبرۍ تھاوان، ماجہِ تھاوان یاد، تتہِ چھِ لایٹ لٔگِتھ۔ وۄنۍ کرِ کانٛہہ، لفظ کرٕ بہٕ استعمال، وۄنۍ کرِ کانٛہہ تیزر، نہ سا مےٚ چھُ بوسہٕ کرُن۔ یا بیٛاکھ لفظ کرٕ بہٕ استعمال، وۄنۍ کرِ کانٛہہ پنٕنۍ جوٲنی ہاونٕچ کوٗشش، بہٕ اژٕ وارٕ وارٕ، ژاو وارٕ وارٕ۔ بوسہٕ دیُن چھُ سنت، مسلمانس تکلیف واتناوُن چھُ حرام۔ اگر سنت ادا کرنس منٛز تُہۍ حرام کامہِ ہٕنٛز عمل کٔرِو، یہِ چھا صحیح؟ صحیح چھا؟ اسلامن چھِ گُنجٲیش دِژمٕژ۔ اگر بوسہٕ آو دِنہٕ، نور علیٰ نور۔ اگر نہٕ بوسہٕ آو دِنہٕ، اتھٕ لارہوس، أتھۍ کرو مۄنۍ۔ اگر نہٕ یہِ تہِ آو دِنہٕ، تیٚلہِ چھُ اسلامن دوٚپمُت دوٗرے تُل یِتھ پٲٹھۍ۔ تتہِ چھُ تۄہہِ کرُن پنُن گرین یۄس لایٹ آسہِ، ریڈ لایٹ یِتھ پٲٹھۍ آسہِ، سُہ چھُ کرُن تۄہہِ دٔچھُن اتھٕ پیش یِتھ پٲٹھۍ۔ پرُن چھُ بسم اللہ واللہ اکبر یا بسم اللہ اللہ اکبر۔ گژھِ اتہِ پٮ۪ٹھ گۄڈٕنیُک چکر شروع۔ یِم تۄہہِ دُعا یاد چھِ تِم کٔرِو، یِم تۄہہِ کلمات یاد چھِ تِم کٔرِو تلاوت، قرآن پٔرِو، درود پٔرِو، مسنون کلمات پٔرِو، طواف کران کران۔ صرف کٔرِو رکنِ یمانی تہٕ حجرِ اسودس درمیان دعا، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ گوٚو گۄڈٕنیُک چکر مکمل، وٲتِو تُہۍ حجرِ اسودس نِش۔ وۄنۍ کوٚروٕ تۄہہِ دوٚیِم چکر شروع۔ ممکن چھُ بانگ گژھِ، أتھۍ منٛز نماز ہیٚکہِ ٲسِتھ۔ مثال، بہٕ چھُس تۄہہِ تربیت کران۔ بانگ گٔے، تۄہہِ چھُ دیُن بانگہِ جواب، تۄہہِ چھُ رُکُن، تتہِ چھِنہٕ دِوان امہِ ساتہٕ نمازِ وِزِ یہِ طواف کرنہٕ۔ بانگہِ دیٖزیو جواب۔ اگر تۄہہِ یاد روٗز، مےٚ کتھس کوٚر پنُن چکر سٹاپ، رُکو، تیٚلہِ چھُ نمازِ پتہٕ اتے پٮ۪ٹھ کرُن پنُن چکر شروع۔ اگر نہٕ تۄہہِ یاد روٗد، تیٚلہِ چھُ کرُن دوٚیِم چکر حجرِ اسود پٮ۪ٹھ بیٚیہِ شروع۔ کتہِ پٮ۪ٹھ؟ حجرِ اسود پٮ۪ٹھ۔ کٔژ چکر؟ ستھ۔ البتہ چھُ تۄہہِ گۄڈٕنِکٮ۪ن ترٛٮ۪ن چکرن، یِم زن مرد چھِ، یۄس زن یہِ احرامٕچ ژادر چھِ، دٔچھُن پھیوٚک چھُ تھاوُن یَلَے، دٔچھُن پھیوٚک چھُ تھاوُن یَلَے، اور رمل چھُ کرُن، یعنی تھوڑا چھُ سیٖنہٕ نٮ۪بر کُن کرُن، بیٚیہِ چھُ تھوڑا یِتھ پٲٹھۍ ہیوٗ پکُن، بہادُرانہٕ چالہٕ، بہادُرانہٕ چالہٕ۔ یہِ چھُ تۄہہِ کرُن یِمن چکرن، گۄڈٕنِکٮ۪ن ژورن چکرن اندر۔ عزیزو، شفیقو، یارو تہٕ دوستو، امہِ پتہٕ کٔروٕ تۄہہِ ستھ چکر مکمل۔ تۄہہِ چھُ پھیوٚک یَلَے۔ امہِ پتہٕ چھُ تۄہہِ مقامِ ابراہیمس لرِ پرنہِ زٕ رکٲژ نماز۔ اگر نہٕ مقامِ ابراہیمس لرِ تۄہہِ جاے آیہِ، ضروٗری چھُنہٕ کینٛہہ، رش آسہِ، تعداد آسہِ واریاہ، ییٚتھس تۄہہِ حرمس منٛز جاے یی، تتھس ہیٚکِو تُہۍ زٕ رکٲژ نماز ادا۔ پھیوٚک چھُنہ یَلَے، مگر پھیوٚک چھُ تھاوُن بنٛد۔ پھیوٚک چھُ تھاوُن، پھیوٚک چھُنہٕ امہِ ساتہٕ، یۄس یہِ پیٚٹھِم ژادر چھِ، یہِ چھِ تھاوٕنۍ برابر پھیٚکیو پیٚٹھۍ، کیازِ پھیوٚک بنٛد کرُن چھُ لازمی تہٕ ضروٗری۔ اگر تۄہہِ پھیوٚک یَلہٕ ٲسِتھ پٔروٕ نماز، یہِ چھَنہٕ شرعی طور صحیح، یہِ چھَنہٕ شرعی طور صحیح کینٛہہ۔ اگر یاد آسہِ زٕ سوٗرٕ پٔرۍ اتھ نمازِ منٛز، گۄڈٕنِکِس قل یا ایھا الکافرون، دوٚیمہِ منٛز قل ھو اللہ۔ اگر وۄنۍ یاد آسہِ، یِم تۄہہِ سوٗرٕ یاد آسن، تِم ہیٚکِو پٔرِتھ۔ پَزِوٕ تۄہہِ زٕ رکٲژ نماز، نِن تُہۍ یِم سیٖدھا زمزمس نِش۔ کتھ نِش؟ زمزمس نِش۔ اتہِ چیٚیِو تُہۍ زمزم، اتہِ مٔتھِو تُہۍ پننِس پانس، پننِس کلس پھش دِیِو تُہۍ، اور نیت کٔرِو، یِم تہِ مےٚ معاملات چھِ، تِم کرِ مےٚ حل ذاتِ پاکہِ حضرت اللہ۔ کیازِ أکِس روایتس اندر، اگرچہِ تتھ سندن کلام چھُ تہٕ مگر علماء چھِ امہِ روایتہِ ہُنٛد سہارا نِوان، سُہ گوٚو ماء زمزم لما شرب لہ۔ زمزم ییٚمہِ نیت چمو، تہِ کرِ پوٗرٕ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ حضرت عبداللہ ابن عباس اوس زمزم چنہٕ وِزِ ترٛےٚ دعا پران، یعنی ترٛےٚ نقاط دعاہس منٛز پیش کران۔ گۄڈٕنیُک، اللہم انی اسألک علما نافعا، اللہم انی اسألک علما وعملا متقبلا وشفاء من کل داء وشفاء من کل۔ اگر نہٕ وۄنۍ عربی چھُ، کٲشِر پٲٹھۍ وَنہٕ بہٕ، یُتھُے زمزم چیٚیِو بسم اللہ کٔرِتھ، کیٛاہ پٔرِو؟ پروردگارا، مےٚ کر نفع بخش علم عطا۔ پروردگارا، میانہِ عملہٕ کر قبول۔ پروردگارا، مےٚ یُس مرض چھُ، تِمن تمام مرضن سوزُم شفا۔ تِمن تمام مرضن سوزُم۔ پوٚروٕ تۄہہِ، کوٚروٕ تۄہہِ آبِ زمزم پننِس پانس اندر پیش، چوٚوٕ، مگر کوٗشش کٔرزیو گرمٕے چنُک، سرد چیٚزیو نہٕ کینٛہہ، چھٲتۍ چھو گژھان خراب۔ کیٛاہ چوٚو؟ گرم۔ کیٛاہ چوٚو؟ کیٛازِ؟ سردٕ سۭتۍ کیٛاہ چھِ گژھان؟ چھٲتۍ خراب، چیسٹ انوالو۔ چوٚوٕ تۄہہِ آبِ زمزم، درٛایوٕ تُہۍ آبِ زمزم نِش تہٕ وٲتِوٕ تُہۍ صفا پہاڑی پٮ۪ٹھ۔ کتھ پہاڑی پٮ۪ٹھ؟ صفا پہاڑی پٮ۪ٹھ کوٚر پنُن رۄخ کُکُن؟ کعبۃ اللہس کُن۔ کُکُن؟ کعبۃ اللہس کُن۔ اگر یاد آسہِ تہٕ پوٚر، إن الصفا والمروة من شعائر الله فمن حج البيت أو اعتمر فلا جناح عليه أن يطوف بهما ومن تطوع خيرا فإن الله شاكر عليم. لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. لا إله إلا الله وحده، أنجز وعده ونصر عبده وهزم الأحزاب وحده. اگر یاد چھُ تہٕ پوٚر، اگر نہٕ چھُ تہٕ اتھٕ تُلۍ تھوٚد کٔرِتھ دعا، کثرت سان کوٚر دعا، یِم حاجات، پنُن قوم تھوٚو یاد، پنٕنۍ ہمساے تھٲو یاد، رشتہٕ تھوٚو یاد، عالمِ اسلام تھوٚو یاد، یار دوست تھٲو یاد۔ اگر أسۍ تہِ روزو، اسہِ تہِ تھٲیزیو یاد، تھٲیوا؟ انشاءاللہ، اسہِ تہِ تھٲیِو یاد، کٔرِو دعا۔ کوٚر شروع صفا پہاڑی پٮ۪ٹھ گۄڈٕنیُک چکر۔ گۄڈٕنیُک چکر، اتہِ چھِ گرین لایٹ مردس ہٲیِتھ۔ اتہِ چھُ مردن پکُن زورٕ زورٕ۔ مستورات پکن پننہِ رفتار۔ مردن کیٛاہ چھُ پکُن؟ زورٕ زورٕ۔ کیٛازِ اتہِ چھُ زورٕ زورٕ پٔچمٕژ ہاجرہ علیہا السلام۔ اسماعیل علیہ السلام سٕنٛدِ تریشہِ ہُنٛد انتظام کرنہٕ وِزِ ییٚلہِ آبہٕ مشک مۄکلے، موج چھِ موج، ییٚلہِ دۄد چنٕچ جاے خۄشک گٔے، ییٚلہِ اسماعیل صٲبن ووٚد، یہِ گٔے تریشہِ ہٕنٛدِس تلاشس منٛز۔ ییٚتھس پہاڑ اوس آسان، یہِ ٲس پھیران واپس۔ اوے چھُ پٮ۪وان اَسہِ واپس پھیرُن، پننِس بچس کُن نظر دِوان۔ ییٚتھٮ۪ن سانٮ۪ر اوس آسان، ییٚتھس اُترٲے ٲس آسان، اتھس اوس زورہ پکان۔ کمہِ موٗجوٗب؟ میٲنِس بچس گوٚژھ نہٕ گزند واتُن۔ یہِ دور آیہِ پسند ربِ کائناتس، چٲنِس تہٕ میٲنِس محبوب محمد رسول اللہ صلی اللہ علیہ وسلمس آو وننہٕ، یُس حج کرِ، عمرہ کرِ، توٚتام چھُس یہِ نامُکمل سفر، یوٚتام نہٕ تتھس دور تُلہِ، ییٚتھس دور چھُ تُجمٕژ ہاجرہ علیہ السلام۔ دور تُلُن۔ وٲتِو تُہۍ مروا پہاڑی پٮ۪ٹھ، گوٚو گۄڈٕنیُک چکر۔ مروا پہاڑی پٮ۪ٹھ تہِ پھیوٗر کُکُن؟ کعبۃ اللہس کُن۔ یِمے دعا پٔرۍ، إن الصفا والمروة من شعائر الله فمن حج البيت أو اعتمر فلا جناح عليه أن يطوف بهما ومن تطوع خيرا فإن الله شاكر عليم. لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. لا إله إلا الله وحده، أنجز عبده ونصر عبده وهزم الأحزاب وحده. یِم پٔرۍ، کوٚر دعا، اتہِ پٮ۪ٹھ تُل چکر بیٚیہِ، بیٚیہِ چھِ گرین لایٹ، تتھس پوٚک زورہ، ووت بیٚیہِ صفاہس پٮ۪ٹھ، گوٚو دوٚیِم چکر۔ اتہِ چھِ کینٛہہ غلطی کران، تِم چھِ نِوان صفا پٮ۪ٹھ مروا، مروا پٮ۪ٹھ صفا اکھ چکر، نہ، صفا پٮ۪ٹھ مروا اکھ چکر، مروا پٮ۪ٹھ صفا دوٚیِم چکر، صفا پٮ۪ٹھ مروا ترٛیٚیِم چکر، مروا پٮ۪ٹھ صفا ژوٗرِم چکر، اور امہِ پتہٕ صفا پٮ۪ٹھ مروا پوٗنٛژِم چکر، مروا پٮ۪ٹھ صفا شیٚیِم چکر تہٕ صفا پٮ۪ٹھ مروا سٔتِم چکر۔ سٔتِم چکر مۄکلیو تۄہہِ کتہِ؟ مرواہس پٮ۪ٹھ۔ اتھس پھیوٗر، کوٚر دعا۔ کینٛہہ چھِ اتہِ زٕ رکٲژ نماز پران، تِم چھِنہٕ لازمی کینٛہہ۔ اتہِ چھُ صرف سعی کرٕنۍ، سُہ گوٚو دورُن۔ امہِ پتہٕ ییٚلہِ دعا مۄکلو، وۄنۍ روٗز تۄہہِ اکٲے عمل، یُس زن تۄہہِ واجباتن اندر چھِ، سُہ گوٚو کہِ وۄنۍ چھُ تۄہہِ مس کاسُن۔ کیٛاہ چھُ کاسُن؟ مس۔ کنچی تہِ ہٮ۪کو کٔرِتھ۔ یۄس مستورات سۭتۍ آسہِ، تٔمِس روٚٹ أکِس اۄنٛگلس برابر، أکِس گنڈس برابر پنُن محرم یُس سۭتۍ آسہِ۔ أڑۍ چھِ تُلان پٮ۪ٹھٕ کنۍ، پٮ۪ٹھٕ کنۍ نہٕ کینٛہہ، پٔتۍ کِنۍ یُس لوٚٹھ چھُ آسان، أکِس گنڈس برابر یُس محرم سۭتۍ آسہِ، سُہ کرِ تٔمِس کنچی سۭتۍ ییٖژاہن ژٹنٕچ کوٗشش۔ پانس لاگہِ کھوٗر، یُس کنچی لاگہِ تٔمِس چھُ اکہِ لٹہِ دعا، یُس کھوٗر لاگہِ تٔمِس چھُ ترٛیٚیہِ لٹہِ دعا۔ أسۍ زینوا ترٛیٚیہِ لٹہِ دعا کِنہٕ اکہِ لٹہِ دعا؟ لہذا لاگو کھوٗر۔ ییٚلہِ تۄہہِ کھوٗر لوگوٕ تہٕ گٔیوٕ تُہۍ احرام چھِو پابندیو نِش آزاد، گوٚو تُہُنٛد عمرہ مکمل۔ پٔرِو تُہۍ الحمدللہ رب۔ وٲتِوٕ تُہۍ بیٚیہِ ہوٹل، کوٚروٕ تۄہہِ سرٛان، بدلٲوِو تُہۍ پنٕنۍ پلو، تہٕ مگر کٲشِر چھِ پلو بدلاونہٕ پتے اتے پٮ۪ٹھ لاگان وۄنۍ سودا کرُن، وۄنۍ چھُ حرم گژھان مشربٕے۔ وۄنۍ چھِ اتے پٮ۪ٹھ لاگان یِم چیٖز ہیٚنۍ، مالہٕ ہیٚنۍ۔ کینٛہہ تام ہیٚنۍ، کینٛہہ تام ہیٚنۍ۔ تہٕ بیٚیہِ چھِ بیٛاکھ عملہ تتہِ کران کٲشِرۍ، اَتے پٮ۪ٹھ چھِ وۄنۍ لاگان یِم، تتہِ چھِ ترٛاوان کوترن کٕنٕک، یِم چھِ کٕنکہٕ پھٔلۍ لاگان جمع کرٕنۍ۔ مےٚ چھُ ووٚنمُت بے اولادن، تتہِ أنۍ زِ کٕنٕک۔ یِمن چھُ پننہِ جایہِ خیال، یہِ کٕنٕک یُس زن تتہِ ترٛاونہٕ چھُ یِوان گُندُم، یی دی، یِہوٚے دی بے اولادن اولاد دِیا۔ یہِ عمل کٔرۍزیو نہٕ کینٛہہ، یہِ عمل کٔرۍزیو نہٕ کینٛہہ۔ حرمس منٛز پٔرۍزیو یہِ دۄہ ییٖنو سارے نٮ۪ماز، زیادٕ کٔرۍزیو نہٕ سودا بٲدی کینٛہہ۔ بہٕ دِمہو تۄہہِ نُسخہٕ اکھ، یُتھُے تُہۍ صُبحن ٲسِو نیران، کیٛاہ، 3 بجے، 4 بجے تہجد پرنہٕ خٲطرٕ، اتہِ چھِ عمل۔ یہِ ہٮ۪کو ہوٹلس منٛز تہِ تہجد پٔرِتھ، مگر وۄنۍ چھِ أسۍ آمٕتۍ، حرم کتہِ ہٮ۪کو پتہٕ دُبارٕ وٲتِتھ؟ اللہ تعالیٰ چھُ بہتر۔ اتہِ چھِ پران تہجد أتھی، پتہٕ چھِ اتہِ چھِ تہجد بانگ تہِ پران۔ اگر ییٚتہِ پرو، کٔشیٖرِ منٛز وۄتھِ فتنہٕ۔ ییٚتہِ چھِ سٲرسٕے پٮ۪ٹھ فتنہٕ وۄتھان، چھِنہ وۄتھان؟ صرف کلپہٕ بناوان، صرف پانہٕ ؤنۍ بحث تہٕ تمہیٖز کران۔ تتہِ چھِ پران تہجد بانگ تہِ ؤری کِس ؤریس۔ ییٚتہِ چھِ پانٛژے بانگ پران، تتہِ کٔژ چھِ پران؟ شےٚ۔ کٔژ بانگ؟ وۄنۍ آو نا ماہِ رمضانی اسہِ تہِ، أسۍ تہِ ہٮ۪کو تمہِ دۄہ بانگ پٔرِتھ۔ تہجد پوٚر، فجر پوٚر، بہتر گوٚو فجر پتہٕ تٔتھۍ جایہِ بِہُن ییٚتھس فجر پوٚر، ذکر کٔر، تلاوت کوٚر۔ اگر وضوٗہٕچ ضروٗرت پیٚیہِ، نٮ۪بر درٛاو، وضوٗ کوٚر، بیٚیہِ آو واپس، تلاوت کٔر، ذکر کٔر۔ امہِ پتہٕ ییٚلہِ آفتاب کھسہِ، آفتاب کھسنہٕ پتہٕ پرِ زٕ رکٲژ نماز أتھۍ جایہِ ییٚتھس تۄہہِ فجر پوٚروٕ۔ ییٚلہِ تُہۍ یہِ عمل کٔرِو پرٛٮ۪تھ دۄہ صبح، میلہِ تۄہہِ اکہِ حجُک ثواب، اکہِ عمرہُک ثواب۔ امہِ پتہٕ آو ہوٹلس منٛز، کوٚر ناشتہٕ، کوٚر آرام، آرام کوٚر، پیشنہٕ برونٛہہ ووٚتھ اوٚڑ گھنٹہ، وضوٗ کوٚر، گوٚو پیشن پرنہِ، ظہر پرنہِ، ظہر پتہٕ آو، کھیوٚو بتہ وتہ، کوٚر آرام۔ امہِ پتہٕ گوٚو دِگر پرنہٕ خٲطرٕ، دِگرٕ پٮ۪ٹھ کھۄفتن تام بیوٗٹھ تٔتھی۔ تتہِ چھِ تصحیح قرآن کلاس آسان، تتہِ چھُ اردو پٲٹھۍ درس آسان، تتہِ کٔر تلاوت، تتہِ کوٚر ذکر، تتہِ کوٚر نفلی طواف، نفلی۔ وۄنۍ چھِ کٲشِرۍ کران، تتہِ چھِنہٕ دِوان مطافس منٛز احرام بغٲر اژنہٕ۔ کٲشِرۍ چھِ کران، یِم چھِ چیٹنگ کران، یِم چھِ لاگان احرام، یِم چھِ اژان مطافس منٛز۔ مگر یہِ چھُ دھوکہٕ، یہِ گژھِ نہٕ کرُن کینٛہہ۔ تتہِ چھُ دوٚیِم پور، ترٛیٚیِم پور، دوٚیمِس منٛز، ترٛیٚیمِس منٛز کوٚر طواف، نفلی طواف۔ کٲشِرۍ چھِ کران، یہِ گوٚو مٲلۍ سٕنٛدِ طرفہٕ، یہِ گوٚو ماجہِ ہٕنٛدِ طرفہٕ، یہِ گوٚو بیٚنہِ ہٕنٛدِ طرفہٕ، تہِ گژھِ نہٕ کرُن کینٛہہ۔ یۄس تُہۍ عمل چھِو کران، امیُک ثواب چھُ آلریڈی واتان مٲلِس تہٕ ماجہِ۔ تۄہہِ چھَنہٕ یہِ طواف فلٲنۍ سٕنٛدِ خٲطرٕ، یہِ طواف فلٲنۍ سٕنٛدِ خٲطرٕ، یہِ طواف فلٲنۍ سٕنٛدِ خٲطرٕ، یہِ گژھِ نہٕ کرُن کینٛہہ۔ روٗدوٕ تۄہہِ ہفتس اَتہِ، ہفتہٕ پتہٕ نِن تۄہہِ یِم انشاءاللہ مدینہ منورہ۔ نیت کٔر ہوٹلہٕ پٮ۪ٹھٕے، بہٕ کرٕ مسجد نبوی زیارت۔ کتِچ؟ کیازِ ترٛٮ۪ن مسجدن ہٕنٛدِ خٲطرٕ ہٮ۪کو أسۍ سفرٕچ نیت کٔرِتھ۔ کٔژن مسجدن ہٕنٛدِ خٲطرٕ؟ لا تشد الرحال الا ثلاث مساجد۔ ترٛٮ۪ن مسجدن ہٕنٛدِ خٲطرٕ سفرٕچ نیت۔ اکھ گوٚو مسجد حرام، بیٚیہِ گوٚو مسجد نبوی، بیٚیہِ گوٚو مسجد اقصیٰ۔ کٔرنس آزاد ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ اتے کٔر نیت، بہٕ گژھٕ مسجد نبوی۔ ییٚلہِ تُہۍ مسجد نبوی وٲتِو، اتہِ چھُ تۄہہِ مسجد نبویس اندر ہوٹل تہِ آسان نزدیٖک، اور اتہِ چھنہٕ تۄہہِ دِقت وِقت کینٛہہ۔ اتہِ چھُ مسجد منٛز مردن ہُنٛد پورشن الگ، مستوراتن ہُنٛد پورشن الگ۔ اتہِ چھنہٕ یِکوٹ کینٛہہ کعبۃ اللہٕکۍ پٲٹھۍ۔ اتہِ چھُ تۄہہِ باضٲبطہٕ طور آسٲیِش۔ اتہِ ہیٚکِو تُہۍ تحیت المسجد تہِ پٔرِتھ، فرض آسہِ فرض پوٚر، اگر نہٕ فرض آسہِ تیٚلہِ ہیٚکِو زٕ رکٲژ نماز تہِ ادا کٔرِتھ۔ اتہِ چھِ کینٛہہ جایہِ یِمن ہٕنٛز زیارت تۄہہِ مسنوٗن چھِ۔ گۄڈٕنیُک گوٚو روضہ پاک، باب السلام کِنۍ دٲخل گژھُن، بڑٕ عٲجزی تہٕ انکسٲری سان درود پران پران، سلام گُداران گُداران وٲتِوٕ تتھ جالہِ نِش۔ تتہِ یی گۄڈٕنِچ قبرِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز۔ کوٚر السلام علیک ایھا النبی ورحمۃ اللہ وبرکاتہ، اللہم صل علی محمد وعلی آل محمد کما صلیت علی ابراہیم وعلی آل ابراہیم انک حمید مجید، وبارک علی محمد وعلی آل محمد کما بارکت علی ابراہیم وعلی آل ابراہیم انک حمید مجید۔ برونٛہہ پہن پٔکِو، اتی ابا بکر صدیق سٕنٛز قبرِ مبارک، پوٚر السلام علیک ابا بکر۔ برونٛہہ پہن پٔکِو، اتی عمر صٲبٕنۍ، پوٚر السلام علیک عمر ابن الخطاب رضی اللہ عنہ۔ درٛایوٕ تُہۍ نٮ۪بر، امہِ پتہٕ چھُ تۄہہِ بیٛاکھ جاے، تتھ چھِ ونان أسۍ روضۃ الجنہ۔ تتہِ چھِ زٕ رکٲژ پٮ۪وان پرنہِ، تتھ چھُ پٮ۪وان از پرمِشن انُن، کیازِ تتہِ ٲسۍ زٕ رکٲژ پرنہِ، بیٚیہِ اوس دُعا کرُن۔ کٲشِرۍ یا باقٕے حٲجۍ ٲسۍ نہٕ تتہِ نیران، باقین ٲسۍ نہٕ جایی دِوان۔ وۄنۍ تھوٚو تِمو اکھ ڈسپلن اکھ، تتھ چھُ پٮ۪وان پرمِشن انُن، تتہِ پرِ زٕ رکٲژ دُعا۔ دعا کوٚر، یہِ چھُ جنتہٕ کیو ٹُکرو منٛز اکھ ٹُکرٕ۔ امہِ پتہٕ چھِ دِگر نمازِ پتہٕ تُہۍ نِوان یِم مزارِ بقیع چہِ زیارتہٕ خٲطرٕ۔ مزارِ بقیع چھُ مسجد نبویس لرِ۔ یِم چھِ دِگرٕ پتہٕ نِوان تُہۍ زیارتہٕ خٲطرٕ، قبرِ ہٕنٛز زیارت کرنہٕ خٲطرٕ۔ اتہِ چھِ تاریخی طور 10,000 صحابہ دفن۔ کۭتیاہ؟ 10,000 صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ مگر دھوکہٕ یُتھ نہٕ لگہِ، أڑۍ چھِ ونان یہِ گٔے حضرت عثمان سٕنٛز قبر، أڑۍ چھِ ونان یہِ گٔے فاطمہ صٲبٕنۍ قبر، أڑۍ چھِ ونان یہِ گٔے فلٲنۍ سٕنٛز قبر۔ یہِ سورُے چھُ غلط۔ تتہِ چھُنہٕ کنفرم کینٛہہ کۄس کٔمۍ سٕنٛز قبر چھِ۔ البتہ چھِ صحابہ کرام اتہِ دفن۔ کُس کتھٮ۪ن چھُ دفن تہِ چھُ زانان ذاتِ پاکہِ حضرت اللہ جل شانہ۔ اتہِ چھِ کٲشِرۍ لٔتۍ لٔتۍ تُلان اتِچ میٚژ تہٕ تھاوان ٹھیلن منٛز، انان اتِچ میٚژ۔ تہِ تہِ کٔرۍزیو نہٕ۔ ییٚلہِ نہٕ وۄنۍ میٚژ میلہِ، وارٕ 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 تُلان تہٕ انان تتہِ کنہِ پھٔلۍ۔ تتہِ چھِ کنہِ پھٔلۍ تِمو تھٲومٕتۍ، تِم تہِ انان۔ تہِ تہِ کٔرۍزیو نہٕ کینٛہہ۔ دعا پوٚر تی، یُس تُہۍ عام مرگُزارس چھُو پران، السلام علیکم اہل الدیار من المؤمنین والمسلمین، انتم لنا سلفنا ونحن بالاثر وانا ان شاء اللہ بكم للاحقون، یغفر اللہ لنا ولکم۔ کٔروٕ تۄہہِ مزارِ بقیعٕچ تہِ زیارت، امہِ پتہٕ نِن تۄہہِ یِم کوہِ احدس کُن، ییٚتھنس احد چھُ لڑنہٕ آمُت، بیٚیہِ چھِ کینٛہہ تواریخی مقامات، تِمن جاین نی تُہۍ یِم پنٕنۍ یِم زن رہبر تۄہہِ سۭتۍ آسنو۔ امہِ پتہٕ نِن واپس، تمہِ پتہٕ چھُ تۄہہِ ذوالحلیفہ چھُ اکھ جاے مدینہٕ نٮ۪برٕ کنہِ، تتھس بیٚیہِ تۄہہِ احرام گنڈُن، عمرہٕچ نیت کرُن تہٕ عمرہ ہیٚچھوٕ تُہۍ، واپس یِیِو تُہۍ مکۃ المکرمہ، کٔرِو تُہۍ دوٚیِم عمرہ۔ اتھ چھنہٕ نیت ویت بیٚیہِ سٕنٛز کرٕنۍ کینٛہہ۔ تُہنٛز عمل چھِ پرٛٮ۪تھ کانٛہہ عمل مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ صدقے جاریہ۔ البتہ اگر عذر آسہِ کٲنٛسہِ پیش آمُت، عذر آسہِ کٲنٛسہِ پیش آمُت، تٔمۍ آسہِ نہٕ پننہِ زندگی منٛز ہیوٚکمُت کٔرِتھ کینٛہہ، تٔمۍ ٲس نیت کٔرمٕژ، تتھ صوٗرتس اندر چھُ بیٚیہِ سٕنٛدِ بدل اجازت۔ مگر ییٚلہِ تٔمۍ زندگی منٛز نیت ٲس کٔرمٕژ، پتہٕ آس عذر پیش، ہنگہٕ منگے یہِ عمرہ گوٚو فلٲنۍ سٕنٛدِ خٲطرٕ، یہِ گوٚو فلٲنۍ سٕنٛدِ خٲطرٕ، یِم چیٖز گژھن نہٕ کرٕنۍ کینٛہہ۔ یہِ چھُنہٕ صحیح احادیثو تہٕ سلفن نِش ثٲبت کینٛہہ۔ کوٚروٕ تۄہہِ دوٚیِم عمرہ، عمرہ چھُو تۄہہِ پتہٕے کِتھ پٲٹھۍ چھُ کرُن، تہٕ امہِ پتہٕ پٔروٕ تۄہہِ حرمس منٛز نماز، کٔرِو پنٕنۍ دعا، تہٕ دعاہس منٛز تھوٚوٕ عالمِ اسلام تہِ یاد، پنُن اہل و عیال تہِ یاد، تہٕ بنٲونو سفر سہل تہٕ آسان۔ پروردگار اللہ تعالیٰ کٔرِنو یہِ نیکی پننہِ دربار قبول، امیُک خیر تہٕ فیض کٔرِنو دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا، بیمارن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ، تہٕ تۄہہِ سارنٕے مسلمانن ہٕنٛز یہِ زیارت بیت اللہ کٔرِن پننہِ دربار قبول۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ اگر کٲنٛسہِ کنفیوجن سوال آسہِ روٗدمُت، سُہ ہیٚکہِ سوال کٔرِتھ۔ ؤنِو حظ۔ جی۔ جی۔ پھش اگر مطلب آہستہٕ دِمو، مس وال گژھِ نہٕ کلہٕ پٮ۪ٹھ بۄن پیوٚن احرام کِس حالتس منٛز۔ اگر تُہۍ زمزم ترٲیِو، ژھوٚرُے ترٲیِو زمزم، پھش دِنٕچ چھنہٕ ضروٗرت کینٛہہ۔ حُکم۔ جی۔ عذرٕ کِس موقعس پٮ۪ٹھ چھِ احکام بدلان۔ یِتھ پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلمو فرموو، گۄڈٕ ہیوٚر گژھِ تھاوُن پنُن یدار۔ ابابکر صدیقس ٲس تھوڑا شِکمہِ مبارک نٮ۪بر کُن، تٔمِس اوس نہٕ دَران کینٛہہ۔ اگر کٲنٛسہِ عذر آسہِ، اگر تٔمِس دَران چھُنہٕ احرام، سُہ ہیٚکہِ بیلٹ پٮ۪ٹھ کنہِ گٔنٛڈِتھ، لا بأس فیہ۔ ہاں؟ اگر عذر چھُ، مےٚ ووٚن نا یی، اگر عذر چھُ، احرامس منٛز گژھِ نہٕ آسُن عام پلو لٲگِتھ کینٛہہ۔ وۄنۍ اگر عذر چھُ، کٲنٛسہِ چھُ تکلیف، at that time it is permitted. اہن حظ، اگر بیٚیہِ تہِ آسہِ کانٛہہ سفرس متعلق سوال، تُہۍ ہیٚکِو کٔرِتھ۔ اللہ تعالیٰ کَرِوٕ خیر و عافیتس اندر جاے۔ جناب۔ ڈاکٹر ایڈوائس آسہِ بیلٹ اندر، ڈسک پرابلم کینٛہہ، یہِ ہٮ۪کو احرام اندر ترٲیِتھ؟ اگر، یہِ سوال تہِ چھُ ییٚمہِ سٕنٛدسٕے سوالس سۭتۍ رٲبطہٕ تھاوان۔ اگر اللہ بچٲیِن کٲنٛسہِ صاحبس تیُتھ تکلیف چھُ، یہِ چھُ دارمدار تھاوان صحتس پٮ۪ٹھ۔ یِتھ پٲٹھۍ اَسہِ فرمووُکھ، "صل قائما"، نماز پٔرِو کھڑا، "فإن لم تستطع فقاعدا"، ہرگاہ نہٕ کھڑا چھُو طاقت، تیٚلہِ پٔرِو پتھر بِہِتھ۔ یِتھے پٲٹھۍ چھُ احرامس منٛز گژھِ صرف زٕ ژادرٕ آسٕنۍ۔ وۄنۍ اگر کٲنٛسہِ تیُتھ تکلیف چھُ، سُہ ہیٚکہِ نہٕ بیلٹ بغٲر پٔکِتھ، تَمہِ ساتہٕ چھُ اجازت، تَمہِ ساتہٕ چھُ اجازت۔